فرمٲیِکھ، میانیو صحابو، یِم جاہلیتس اندر دستور ٲسۍ، یِم دورِ جاہلیتس اندر رسم و رواج ٲسۍ، تِمن دستورن، تِمن رسم و رواجن چھُ پننِس پایہِ مبارکس تلہٕ کنۍ لتہٕ مُنڈ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن تمام دستورن، تِمن تمام رسم و رواجن چھُ پننِس پایہِ مبارکس تلہٕ کنۍ لتہٕ مُنڈ کران محمد رسول اللہ۔ وۄنۍ چلہِ نہٕ پرٛون دستور، وۄنۍ چلن نہٕ رسم تہٕ رواج، وۄنۍ چلہِ شریعت، وۄنۍ چلہِ سُہ طریٖق یُس طریٖق دیُت محمد عربی صلی اللہ علیہ وسلم۔ مگر افسوس سانہِ خٲطرٕ، اسہِ فرمووُکھ دورِ جاہلیتٕکۍ دستور، یِم آیہِ میٲنِس پایہِ مبارکس تلہٕ کنۍ مانڈنہٕ۔ دورِ جاہلیتٕکۍ رسم و رواج، یِم آیہِ میٲنِس پایہِ مبارکس تلہٕ کنۍ آیہِ یِمن لتہٕ مُنڈ کرنہٕ۔ از تہِ دپان معاشرُک دستور چھُ اعلیٰ حدیث کھۄتہٕ، قرآن کھۄتہٕ، دیٖنہٕ کھۄتہٕ۔ از تہِ دپان نہ حض، دیٖن حض گوٚو پوٚز، مولوی صٲب، دیٖن گوٚو پوٚز، ہے قرآن گوٚو پوٚز، مگر یہِ چھُ رسم، رسم ترٛایم نہٕ یلہٕ۔ کٔشیٖر مٲر یِموٕے رسمو تہٕ رواجو، کٔشیٖر مٲر یِموٕے بدعاتو تہٕ خرافاتو، کٔشیٖر مٲر امی دستوٗرن، دستوٗرن مٲرۍ أسۍ۔ کٔشیٖرِ منٛز چھُ عجیٖب حالات۔ ییٚتہِ چھُ دیٖن تِژٕے ہن قبوٗل، ییٖژاہ ہن مِزاجس اَسہِ، ییٖژاہ ہن مِزاجس وَیہِ۔ یہِ نہٕ اَسہِ مِزاجس وَیہِ، تہِ چھِنہٕ أسۍ دیٖن ماننہٕ خٲطرٕ تیار، تہِ مانوٕے نہٕ أسۍ زانٛہہ دیٖن۔ تہِ مانوٕے نہٕ أسۍ دیٖن۔ اگر أسۍ کٲنٛسہِ وَنان، ہے، یہِ حض چھُ رسم، یہِ نہ چھُنہٕ دیٖن، دَپان، نہ حض، وۄنۍ کیٛاہ کَرو، یہِ چھُ دستوٗر روٗدمُت سون، یہِ چھُ رسم سون۔ مثال دِمہٕ بہٕ نِکہٕچ۔ از چھُ نِکہُک سیٖزن۔ وٕچھِو سانٮ۪ن نِکہن پٮ۪ٹھ کۭتیاہ رسم و رواج چھِ۔ نفرن چھُ آسان ژورن یُن، لچھ رۄپیہِ، 2 لچھ رۄپیہِ چھِ گژھان خرٕچ۔ 10 نفرن پٮ۪ٹھ چھُ لچھ، 2 لچھ، 3 لچھ مۄکلان۔ وۄنۍ چھُ عجیٖب چیٖز، 30-30 سِنۍ چھِ آسان بتس پٮ۪ٹھ، 30-30 سِنۍ۔ بہٕ اوسُس کینٛہہ وقت برونٛہہ أکِس جایہِ خۄطبے نِکاحس، تِمو کوٚر صحیح اصرار، ژیر گوٚو۔ دوٚپُکھ، ہے، وۄنۍ کھیٚیِو بتہٕ ییٚتہِ۔ ژیر تہِ اوس کٲفی گوٚو، مےٚ دوٚپ، ہے، وۄنۍ کھٮ۪مہٕ بہٕ تہِ بتہٕ ییٚتی، پتہٕ نیرو۔ رۄبہٕ سُنٛد چھُ مےٚ قسم، بہٕ آوُس تیوٗتاہ تنگ، تیوٗتاہ آوُس بہٕ تنگ۔ نیرنہٕ وِزِ کٔر مےٚ تٔمِس وازس گُزٲرِش، مےٚ دوٚپُس، ہے، مہربٲنی کٔرِتھ کر جلدی، اَسہِ گوٚو ژیر۔ پتہٕ ییٚلہِ بہٕ نٮ۪بر درٛاوُس، پتہٕ وَنان مےٚ گریُک خاندار، دوٚپُن، نہ حض، ژےٚ کرنٲیِتھ زٕ سِنۍ کم۔ مےٚ دوٚپُس، اَسہِ کۭتیاہ ترٛٲوِکھ؟ دوٚپُن، 30 سِنۍ ترٛٲوِکھ۔ زٕ روٗدۍ ترٛاونَے۔ پتہٕ ییٚلہِ درٛاے، اکھ اکھ بیگ اوس 400 400، 500 500 ہُنٛد۔ ڈبہٕ ٲسۍ، مِٹھایہِ ڈبہٕ۔ گۄڈٕ چھِ ییٚتہِ عجیٖب رسم، عجیٖب رسم چھِ۔ نفرس چھُ أکِس آسان گژھُن، 10 نفر چھِ أمِس مِٹھایہِ گۄژرِ ہٮ۪تھ یِوان۔ خرچہٕ بڑاوان پانس۔ یہِ چھا دیٖن؟ دپان، ہے، دیٖن چھُنہٕ، مگر رسم چھُ۔ کوٚر خاندر، تتھ پٮ۪ٹھ گوٚو شٲمیان، ٹینٹ، ڈیکوریشن، گام بُلاوُن، فلٲنِس دعوت، فستٲنِس دعوت، گٮ۪وُن، نژُن، بانگڑا۔ یہِ چھا دیٖن؟ دپان، ہے، دیٖن چھُنہٕ، مگر یہِ چھُ رسم۔ یِموٕے رسمو کٔرۍ أسۍ خراب۔ نبی علیہ السلامو ووٚن حجۃ الوداع کِس موقعس پٮ۪ٹھ، دورِ جاہلیتٕکۍ تمام دستور، دورِ جاہلیتٕکۍ تمام رسم تہٕ رواج، یِم آیہِ میٲنِس پایہِ مبارکس تلہٕ کنۍ مانڈنہٕ، یِمن آیہِ لتہٕ مۄنڈ کرنہٕ۔ یعنی یِمن رسم و رواجن چھنہٕ وۄنۍ اہمیت۔ نہ، نہ، وۄنۍ چھُ دیٖن، وۄنۍ چھُ شریعت، وۄنۍ چھُ طریٖق، یُس دیُت محمد عربی صلی اللہ علیہ۔ امہِ باوجوٗد چھِ أسۍ دپان، طریٖق نہ سا چلہِ نہٕ، شریعت نہ سا چلہِ نہٕ، ییٚتہِ چھُ رسم، ییٚتہِ چھُ رواج۔